توکل کرِ خٲلی رۄبس پٮ۪ٹھٕے یوت۔ رۄبس ورٲے گژھِ نہٕ سُہ کٲنٛسہِ منٛگنہِ۔ بیٛاکھ بشارت چھِ دِژمٕژ پیغمبر علیہ الصلوۃ والسلام تِمن مومن انسانن خٲطرٕ، یعنی کہِ رُقیہ چھُ جٲیز، پھۄکھ ہٮ۪کو دِتھ، کلمات ہٮ۪کو پٔرِتھ، اتھ چھُنہٕ کانٛہہ خلاف۔ لیکھِتھ نٲلۍ ترٛاونس چھُ اسلام خلاف، مگر پٔرِتھ ہٮ۪کو دِتھ، کلامِ مجید ہٮ۪کو پٔرِتھ، پھۄکھ ہٮ۪کو دِتھ، اتھ چھُنہٕ کانٛہہ خلاف۔ وۄنۍ یُس امہِ نِش تہِ پرہیز کرِ، تَمہِ خٲطرٕ کُس انعام دیُتمُت پیغمبر علیہ الصلوۃ والسلام؟ سُہ کرٕ بہٕ تۄہہِ نِش بیان، پتہٕ کرو اختتام، تِکیازِ وقت چھُ کم۔ فرموو پیغمبر علیہ الصلوۃ والسلام، سُہ خۄش نصیٖب انسان، 70,000 انسان چھِ تِم، 70,000 اُمتی چھِ تِم پیغمبر علیہ الصلوۃ والسلام سٕنٛدِ اُمت منٛز، یِم نہٕ نہ پانس تکلیف وِزِ پھۄکھ آسن دیاوناوان، نہ آسن تعویٖذ گنٛڈان، نہ آسن سُہ رُقیہ کران یُس جٲیز چھُ اسلامن تھوٚومُت، بلکہِ تِم کیٛاہ آسن تکلیفس منٛز کران؟ دوا کرُن چھُ، دوا ہٮ۪کو کٔرِتھ، دوا ہٮ۪کو کھٮ۪تھ۔ دوا فرموو پیغمبر علیہ الصلوۃ والسلام چھُ تقدیٖرس منٛز، دوا چھُ تقدیٖرس منٛز، دواہس چھُنہٕ اِنکار کینٛہہ مُسلمانو۔ مگر دوا کھٮ۪نہٕ باوجوٗد اگر نہٕ أمِس فرق گٔے، پتہٕ دیاوناوِ نہٕ یہِ پھۄکھ تہِ کینٛہہ، پتہٕ لاوِ نہٕ یہِ دٔچھُن تہِ کینٛہہ، پتہٕ لاوِ نہٕ یہِ کھووُر تہِ کینٛہہ، یہِ کرِ بھروسہٕ تہٕ توکل خٲلی رۄبس پٮ۪ٹھ۔ تٔمِس کیٛاہ فرموو پیغمبر علیہ الصلوۃ والسلام؟ سُہ چھُ تِمو 70,000 اشخاصو منٛز یِم بغیر حساب کتاب جنتس منٛز گژھن دٲخل۔ ییٚمہِ ساتہٕ فرموو پیغمبر علیہ الصلوۃ والسلام یہِ حدیث، وعلی ربہم یتوکلون، تِم چھِ خٲلی رۄبس پٮ۪ٹھ توکل کرن وٲلۍ، تِم چھِ خٲلی رۄبس پٮ۪ٹھ بھروسہٕ کرن وٲلۍ۔ یِم چھِ تِمے 70,000 یِم بلا حساب کتاب جنتس گژھن۔ یِم چھِ تِم خۄش نصیٖب۔ مگر ییٚمہِ ساتہٕ یہِ فرموو پیغمبر علیہ الصلوۃ والسلام، صحابان ٲس آسان آخرتٕچ زیادٕ فکر، اَسہِ چھِ زیادٕ دُنیاہٕچ فکر۔ أسۍ دَپان، ؤلِو، نمازِ ہُنٛد چھُ سہلٕے، حالانکہ گژھِ نہٕ کامہِ پٔہر راوٕنۍ۔ یِمن ٲس آسان آخرتٕچ فکر، دُنیاہس پٮ۪ٹھ اوس یِمو آخرت کوٚرمُت زیادٕ، توے میلے یِمن دُنیاہس منٛز تہِ کامیٲبی۔ اَسہِ چھُ دُنیاہس کُن زیادٕ، آخرتس کُن کم، توے چھِ أسۍ دُنیاہس منٛز تہِ مغلوب اور آخرت نِش چھِ أسۍ تہِ۔ اللہ تبارک و تعالیٰ کٔرِن عقل سلیم عطا۔ مگر ییٚمہِ ساتہٕ یہِ فرموو نا پیغمبر علیہ الصلوۃ والسلامو، اے میانیو صحابو، تۄہہِ منٛز چھِ 70,000 شخص میانہِ اُمت منٛز تِم، یِم بلا حساب کتاب کوٚت گژھن؟ جنتس۔ یِمن اللہ تعالیٰ ہس نِش حسابٕے آسہِ، ڈائریکٹ گژھن تِم جنتس۔ مگر یِم صحابان ٲس فکر آسان آخرتٕچ۔ عکاشہ رضی اللہ تعالیٰ عنہ چھُ راوی حدیث یہِ کران بیان، دپان، مےٚ فرموو پیغمبر علیہ السلام، فقام عکاشہ رضی اللہ عنہ فقال ادع اللہ۔ اے عکاشہ رضی اللہ تعالیٰ عنہ گوٚو کھڑا۔ یہِ گوٚو کھڑا، أمۍ فرموو پیغمبر علیہ الصلوۃ والسلام، کیٛاہ ووٚنُس؟ فقال ادع اللہ ان یجعلنی منہم۔ دوٚپنَس، اے پیغمبر علیہ الصلوۃ والسلام، تَلہٕ حظ رۄبَس کَرَکھ نا دُعا، یِم 70,000 چھِ، رۄب تھاوِ مےٚ تہِ یِمنٕے منٛز، تاکہِ بہٕ تہِ گژھٕ بلا حساب کتاب جنتس۔ بہٕ تہِ روزٕ یِموٕے منٛز، یِم توکل کرن وٲلۍ چھِ رۄبَس، یِم نہٕ پھۄکھ دِیَن، دیاوناوَن پانَس، یِم نہٕ باقٕے چیٖز کرناوَن، یِم نہٕ پٔرِتھ پانَس کانٛہہ چیٖز تکلیف دوٗر کرناوَن، بلکہِ رۄبَس پٮ۪ٹھٕے یوت کرن توکل۔ تَلہٕ حظ رۄبَس منٛگ تہٕ مےٚ تہِ تھایا یِمنٕے منٛز۔ مگر وٕنکٮ۪ن چھِ پَے قوم کوٗتاہ چھُ بِگڑیومُت۔ پیغمبر علیہ السلام ٲسۍ حیات یِمن برونٛہہ کنہِ۔ تَمہِ ساتہٕ وٕچھ صحابن ہُنٛد عقیٖدٕ۔ یِمن چھِ پتہ پیغمبر علیہ السلام چھُنہٕ دِنہٕ وول کینٛہہ، یِم چھِ اَسہِ نِش واتناوَن وٲلۍ۔ یِم کیٛاہ ٲسۍ أمِس وَنان؟ ادع اللہ، رۄبَس کر دُعا۔ گوٚو اَتہِ کیٛاہ گوٚو عقیٖدٕ ثٲبِت؟ رۄبَس منٛگَن وٲلۍ چھِ یِم ٲسمٕتۍ صحابہ۔ یِمن اوس عقیٖدٕ بنومُت پیغمبر علیہ السلامو، بہٕ ہٮ۪کہو نہٕ دِتھ کینٛہہ، دِنہٕ وول چھُ رۄب۔ یہِ کیٛاہ کران الفاظ بیان؟ فقال ادع اللہ، دوٚپنَس، تَلہٕ سا رۄبَس دِ نِدا، مےٚ بناو سُہ یِموٕے منٛز۔ تَمہِ پَتہٕ کیٛاہ فرموو پیغمبر علیہ السلام؟ فقال انت منہم، دوٚپنَس، اَسا چلو، ژٕ گوٚکھ یِمنٕے منٛز۔